السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس گورنمنٹ ایس اے مقدم والا ہری پورہَس منٛز کٲم کران تہٕ اَسہِ چھُ ایجوکیشن زون لنگیٹ، کلسٹر ہیڈ ہری پورہ۔ ٹاٹھیو بچو، راتھ پوٚر اَسہِ ژوٗرمہِ جمٲژ ہُنٛد کٲشُر، سبقُک ناو چھُ کٲم، تَمیُک اکھ حصہٕ۔ آز پَرو أسۍ باقٕے حصہٕ۔ ٹاٹھیو بچو، تُہۍ کٔرۍتو پَنٕنۍ کِتاب، پیج نمبر چھُ 14، تہٕ تھٲیتو پننہِ کِتابہِ کُن نظر۔ دیٖدی چھِ کۄکرَن پھل ترٛاوان۔ یہِ پوٚر اَسہِ راتھ یوٚتامَتھ سورُے۔ آز تھٲیتو تُہۍ نظر پیج نمبر 15س پٮ۪ٹھ۔ چھان تہٕ دُسِل چھِنہٕ پننے یوت باپتھ لَر بناوان۔ دَپان، یُس چھان آسہِ یا دُسِل آسہِ، یہِ نسا چھُنہٕ پننے یوت خٲطرٕ یِم لَرٕ بناوان کینٛہہ۔ یہِ بنایے پننسٕے یوت خٲطرٕ لَر، پتہٕ بنایے مکان، دارِ بنایے، دروازٕ بنایے، کُرسی بنایے، بیڈ بنایے، باقٕے باقٕے چیٖز بنایے، نہ، بلکہِ چھِ یہِ باقین ہٕنٛدۍ مکان تہِ بناوان، باقین خٲطرٕ تہِ سٲری فیسلٹی تھاوان، یہِ تِمن ضوٚرتھ آسان چھِ، تہِ سامان چھِ یہِ بناوان باقین ہٕنٛدِ خٲطرٕ تہِ۔ ڈاکٹر چھُنہٕ پانسٕے یوت علاج کران۔ یُس ڈاکٹر آسان چھُ، یہِ چھُنہٕ یُتھُے یہِ بٮ۪مار گژھِ، یہِ کرِ پانسٕے یوت علاج، نہ، بلکہِ اگر أسۍ تہِ چھِ بٮ۪مار سپدان، أسۍ تہِ چھِ گژھان أمِس ڈاکٹر صٲبَس نِش، یہِ چھِ اَسہِ تہِ علاج کران۔ کھۄربان بناون وول چھُنہٕ پننے یوت باپتھ کھۄربان بناوان۔ چاہے کانٛہہ کھۄربان بناوان چھُ، بوٗٹھ بناوان چھُ، چپلہِ بناوان چھُ، یہِ چھُنہٕ بناوان صرف پانسٕے لاگنہٕ خٲطرٕ کِہیٖنۍ، نہ، یہِ چھُ بناوان یِم، سُہ چھُ کران أسۍ تہِ استعمال۔ گوٚو، أمۍ سٕنٛزِ کامہِ سۭتۍ چھُ واتان باقین لوٗکن تہِ فٲیدٕ۔ اگر یہِ پانسٕے یوت بنایہِ ہے، تیٚلہِ اوس اَسہِ پکُن ننٛگے، کھۄرنوورُے۔ نار ژھٮ۪وراوَن وٲلۍ تہِ چھِنہٕ سارنٕے، نار ژھٮ۪وراوَن وٲلۍ تہِ چھِ سارنٕے ہٕنٛدِ باپتھ کٲم کران۔ دَپان، یِم نار ژھٮ۪وراوَن وٲلۍ آسان چھِ، فایر سٔروِس وٲلۍ آسان چھِ، یِم تہِ چھِ کران کٲم، یِم تہِ چھِ باقین ہٕنٛدِ خٲطرٕ کٲم کران۔ خۄدا رٔچھِن، اگر کٲنٛسہِ تہِ مکانَس کُنہِ تہِ جایہِ کانٛہہ اِنسِڈٮ۪نٛٹ گوٚو، ایٚکسِڈٮ۪نٛٹ گوٚو، کانٛہہ مکان دوٚد، کینٛہہ دوٚد، تور چھِ یِم واتان تہٕ یِم چھِ کران کوٗشِش سُہ ژھٮ۪تہٕ کرنٕچ۔ تہٕ پُلسہٕ وٲلۍ تہِ، پُلسہٕ وٲلۍ تہِ چھِ کران یِہوٚے کٲم کہِ یِم تہِ چھِ واتان تَتھ جایَن تہٕ پَتہٕ چھِ یِم سُہ مسلہٕ کران حل۔ یِتھ پٲٹھۍ چھِ سارنٕے اِنسانَن ہٕنٛز ضروٗرت پوٗرٕ سپدان۔ دَپان، یِتھَے پٲٹھۍ چھِ سارنٕے اِنسانَن ہٕنٛز ضروٗرژٕ پوٗرٕ سپدان۔ ییٚلہِ أکۍ سٕنٛزِ کامہِ ہُنٛد فٲیدٕ بیٚکِس واتان چھُ، اگر سٲری کَران پنٛنہِ پنٛنہِ خٲطرٕ کٲم، تیٚلہِ واتہِ ہے نہٕ باقیَن لوٗکھ، تیٚلہِ روزہو نہٕ أسۍ، تیٚلہِ گژھِ ہے زِندٕ روزُن مُشکِل۔ سماج چھُ ڈنٛجہِ روزان، کٲم کرنس گژھِ نہٕ واے وُچھ بَرُن۔ دَپان، یِتھَے پٲٹھۍ چھُ سماج سون پکان، سون دُنیا چھُ یِتھَے پٲٹھۍ پکان، سون سماج چھُ ڈنٛجہِ روزان تیٚلہِ۔ توازن برقرار تھاوُن، یہِ روزِ تیٚلہِ برقرار، ییٚلہِ أسۍ کٲم کرنس واے وٕچھو نہٕ کہِ أسۍ کرو بے خوٗب کٲم۔ کیٛازِ؟ اَمیُک فٲیدٕ چھُ اکھ اَسہِ پانَس واتان، بیٚیہِ چھُ باقیَن لوٗکَن تہِ واتان۔ آز گوٚو یُتُے۔